امیر معاویہ رضی اللہ تعالیٰ عنہ، تِمن کیٛاہ رشتہٕ چھُ رسول عربی صلی اللہ علیہ وسلم سۭتۍ؟ اکھ نادان ووٚتھ اوترٕ، دوٚپُن، کینٛژھا کینٛژھا ووٚن اورٕ یورٕ، اولہٕ پھول لوگُن بکُن۔ بہٕ چھُس أمِس نادانس ونان، نادانا، یہِ نا کٔڑٕتھ نہٕ ژےٚ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہس لیکھ، یہِ کٔڑٕتھ ژےٚ تٔمۍ سٕے لیکھ، ییٚمۍ سُنٛد ناو ہٮ۪تھ ژٕ پننِس سیٖنس تہٕ بٕتھِس چھُکھ بٕتھۍ بٕتھۍ دِوان، پننُے کلہٕ چھُکھ پھلناوان، پانس چھُکھ رتھ والان، یہِ چھُکھ تٔمۍ سٕے لیکھ کڑان۔ اما سنا کِتھ کٲٹھۍ بہٕ ونہٕ تۄہہِ؟ حضرت امیر معاویہ چھُ سُہ صحابی یِمو نبی علیہ السلامن ہٕنٛز عمر مبارکس 35 ولی علم زٲمٕتۍ چھِ۔ مکس منٛز اوس نہٕ زیادٕ پرنُک لیکھنُک رٮ۪واج، مگر امیر معاویہ چھُ سُہ صحابی، سُہ صاحب ییٚمۍ پوٚرمُت چھُ، یُس لیکھن تہِ اوس زانان۔ بہرحال، ییٚلہِ یہِ زاو، ابو سفیان رضی اللہ تعالیٰ عنہ چھُ ونان، دپان، ہے، ییٚمِس چھُ کلہٕ بوٚڑ، یہِ میون نیٚچوٗ بنہِ عنقریب سردار۔ ہندا ٲس أمِس موج، أمۍ تہِ کوٚر اسلام قبوٗل۔ یہِ لٔجِس وننہِ صرف عربسٕے پٮ۪ٹھ ہا، یہِ کرِ پوٗرٕ دُنیاہس پٮ۪ٹھ حکوٗمت۔ پروردگارن دیُت سُہ ہٲیِتھ۔ حضرت صحابہ کرامن کیٛاہ اوس خیال حضرت امیر معاویہ رضی اللہ تعالیٰ عنہس متعلق؟ حضرت عمر رضی اللہ تعالیٰ عنہ ٲسۍ فرمان، صحابہ کرامن فرمان ٲسِکھ، تُہۍ چھِوا کران قیصر و کسروک تِہنٛدِ سیاستٕچ تعریٖف؟ تۄہہِ منٛزے حالانکہ امیر معاویہ چھُ، تٔمۍ سٕنٛدِ سیاستٕچ تعریٖف کیٛازِ چھِو نہٕ کران؟ بہرحال، یِمو نیوٗ غزوہ تبوکس منٛز تہِ حصہٕ، حنینس منٛز تہِ حصہٕ، یرموکس منٛز تہِ حصہٕ، 31 ہجری منٛز چھِ ییٚمہِ دُنیا نیران۔ رشتہٕ وٕچھِو کیٛاہ چھُ۔ رسول عربی صلی اللہ علیہ وسلمن ٲس اکھ خاندارِنۍ، یۄس سٲنۍ موج چھِ، قرآنن فرموو، یِم چھِ تُہنٛز ماجہِ۔ تٔمِس اوس ناو اُمِ حبیبہ۔ کیٛاہ اوس ناو؟ لقب اوس اُمِ حبیبہ۔ اور اصل اوس ناو تٔمِس رملہ۔ کیٛاہ اوس ناو؟ تۄہہِ چھا پتہ یہِ رملہ کۄس ٲس؟ رملہ ٲس حضرت ابو سفیان رضی اللہ تعالیٰ عنہ سٕنٛز کوٗر، حضرت امیر معاویہ سٕنٛز بیٚنہِ۔ کیٛاہ ٲس؟ حضرت امیر معاویہ چھِ برٛدر اِن لا کٕمن؟ رسول عربی صلی اللہ علیہ وسلمن۔ پٔکِو برونٛٹھ۔ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ چھِ بیٚنہِ اکھ، تٔمِس اوس ناو ہند۔ تٔمِس اوس ناو ہند بنت ابو سفیان۔ حضرت علی سُنٛد چچہِ باب، پِتُر بوے، تِہُنٛد فرزند، پِترِس بٲے سُنٛد فرزند، ییٚمِس ناو اوس حارث بن نوفل بن عبد المطلب۔ غور سان بوٗزِو، حضرت علی سٕنٛدِ پِترِس بٲے سُنٛد فرزند، ییٚمِس ناو اوس حارث بن نوفل بن عبد المطلب، تٔمِس حارث سٕنٛز کوٗر، تٔمِس اوس ناو محمد، یعنی أمِس زاو بچہِ، تٔمِس اوس ناو محمد۔ یعنی یۄس یہِ ہندا ٲس، أمۍ سُنٛد نکاح اوس گوٚمُت حضرت حارث بن نوفلس سۭتۍ۔ رشتہٕ چھُوا سمجھان؟ پٔکِو برونٛٹھ۔ حضرت حسین، تِمن اوس فرزند اکھ، تٔمِس اوس ناو حضرت علی اکبر ٲسۍ تٔمِس ونان۔ اصلی ناو اوس ابو بکر۔ کیٛاہ اوس ناو؟ یِم وننو نہٕ کِہیٖنۍ۔ اچھا، علی اکبر اوس حسین سُنٛد، أمۍ سٕنٛز یۄس والدہ چھِ، علی اکبر سٕنٛز والدہ، تٔمِس اوس ناو لیلا۔ کیٛاہ اوس ناو؟ لیلا بنت ابی مرہ۔ أمِس لیلا سٕنٛز یۄس موج چھِ، تٔمِس اوس ناو میمونہ۔ کیٛاہ اوس ناو؟ غور سان بوٗزِو۔ یہِ میمونہ یۄس چھِ، یۄس چھِ کوٗر حضرت ابو سفیان سٕنٛز۔ یہِ حضرت ابو سفیان سٕنٛز کوٗر یۄس چھِ، یہِ چھِ بیٚنہِ کٔمۍ سٕنٛز؟ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ۔ اچھا، فکرِ طور حضرت حسین سٕنٛز ہش موج کۄس ٲس؟ یِہے یہِ میمونہ۔ علی اکبر سٕنٛز نانی جان۔ سمجھزیو بیٛاکھ رشتہٕ۔ حضرت علی رضی اللہ تعالیٰ عنہ، تٔمۍ سُنٛد پیٚتٕر حضرت عباس بن عبد المطلب۔ عباس بن عبد المطلب سٕنٛز پوتی، ییٚمِس ناو اوس لبابہ بنت عبداللہ بن عباس، حضرت امیر معاویہ سُنٛد بوے سُنٛد نیٚچوٗ، ییٚمِس ناو اوس ولید بن عقبہ بن ابی سفیان، أمۍ سُنٛد نکاح چھُ لبابہ بنت عبداللہ بن عباس سُنٛد نکاح چھُ ولید ابن عتبہ بن ابی سفیانس سۭتۍ گژھان۔ رشتہٕ چھُوا سمجھان؟ یُس یہِ لیٚکہٕ ژارن وول چھُ، رشتس منٛز شک کرن وول چھُ، یاد گوٚژھ تھاوُن، پٲنٛژمہِ پیٖڑِ پٮ۪ٹھ چھُ رشتہٕ رلان حضرت امیر معاویہ سُنٛد حضرت رسول عربی۔ ذرا ہوش کے ناخن لے لے، ذرا ہوش کے ناخن لے لے۔ حضرت ابو سفیان، حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ، نبی علیہ السلامو دعا دِتمٕتۍ۔ کیٛاہ دِتمٕتۍ؟ اکھ دعا کوٚر مےٚ تۄہہِ برونٛہہ کنہِ کوٹ، بیٛاکھ دعا مختصر الفاظن منٛز۔ عبدالرحمن بن عمیرہ رضی اللہ تعالیٰ عنہ چھِ راوی، تِم فرماوان، حضرت امیر معاویہ رضی اللہ عنہ متعلق فرمان رسول اللہ صلی اللہ علیہ وسلم، مےٚ ہسا وُچھ، بوٗزُم پننیو کنو، رسول عربی صلی اللہ علیہ وسلم دیُت دعا نبی علیہ السلامن۔ ترمذی شریفس منٛز چھِ روایت، صفحہ نمبر 548۔ اور مناقب صحابہ تتھ تحت چھِ روایت۔ 16 کتابن ہُنٛد حوالہٕ ہٮ۪کہٕ بہٕ تۄہہِ دِتھ، وٕنکیٚس چھُ کم ٹایم۔ دعا کیٛاہ چھُ؟ اللہم اجعلہ ہادیا مہدیا واہد بہ۔ رۄبا، یہِ بناوُن ہادی تہِ، مہدی تہِ، بیٚیہِ دِ اَمہِ ذٔریعہٕ ہدایت۔ عرباض بن ساریہ چھُ مشہوٗر صحابی، تِہُنٛد واقعہ بوزنوو مےٚ کُنہِ ساتہٕ یا بوزناوو تہِ بیٚیہِ تہِ۔ تِم فرماوان، مےٚ ہسا بوٗز رسول عربی صلی اللہ علیہ وسلم لفظ مبارکو سۭتۍ دہانِ مبارکہٕ منٛز۔ نبی علیہ السلامو کوٚر دعا حضرت امیر معاویہس، اللہم علم معاویۃ الکتاب والحساب وقہم العذاب۔ 15 کتابن ہُنٛد حوالہٕ چھُ، اگر کٲنٛسہِ ضرورت چھِ، میں دینے کے لیے تیار ہوں۔ فرماوان حضرت رسول عربی صلی اللہ علیہ وسلم کوٚرُس دعا، یا اللہ، معاویہس ہیٚچھناوُن کتاب، بیٚیہِ ہیٚچھناوُن حساب، بیٚیہِ بچاوُن از نارِ جہنم۔ بیٛاکھ حوالہٕ، عمیر بن سعد بنٲے گورنر حمصٕکۍ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ تِم گورنر بنٲے، کینٛہہ ٹایم پتہٕ کٔر تِمو تبدیل، معزول کٔرِکھ، بنٲیِکھ کٕم؟ حضرت امیر۔ ییٚلہِ یہِ تبدیلی گٔے، سیٚزٕے کتھا، یِمن یِمن سۭتۍ برابردی ٲس، تِمن آو نہٕ پسند کِہیٖنۍ۔ یہِ گورنر حضرت عمیر بن سعد رضی اللہ عنہ پانہٕ فرماوان یِمن کٕمن؟ حمص کٮ۪ن لُکن، دپان چھُکھ، تُہۍ چھِوا معاویہس متعلق کتھ کران؟ لا تذکروا معاویۃ الا بخیر، معاویہ سُنٛد ذکر کٔرۍزیو نہٕ خٲرٕ ورٲے کِہیٖنۍ تہِ۔ کیازِ؟ فانی سمعت، یہِ چھُ ونان پانے، دپان مےٚ ہسا بوٗز وۄنۍ رسول اللہ صلی اللہ علیہ وسلمس نِش، یقول اللہم اہدہ، تاریخ کبیرس منٛز چھِ یہِ روایت، دپان مےٚ ہسا بوٗز وۄنۍ نبی علیہ السلامن نِش، یا اللہ أمِس دِ ہدایت، أمِس دِ۔ وحشی بن حربُک ناو آسہِ بوٗزمُت، فرماوان مےٚ ہسا وُچھ نبی کریم صلی اللہ علیہ وسلمس پٔتۍ کِنۍ حضرت امیر معاویہ سوار گُرِس پٮ۪ٹھ۔ کان معاویہ ردف النبی صلی اللہ علیہ وسلم، ردف کٔرۍ یِمن پٔتۍ کِنۍ سوارن۔ فقال یا معاویہ، پتہٕ فرموو رسول عربی صلی اللہ علیہ وسلم معاویہس، اے معاویہ، وَن سا ما یلینی منک، ژٕ وَن میٲنِس جسمس سۭتۍ کُس چیٖز چھُے ژےٚ پٔتۍ کِنۍ لگان؟ یہِ چھِ واپس دِوان جواب، قال بطنی۔ حضرت امیر معاویہ چھِ جواب دِوان، یا رسول، میٲنۍ یٔڈ حض چھِ تُہنٛدِس بطنِ مبارک، یتھ شانِ مبارکس سۭتۍ۔ رسول اللہ صلی اللہ علیہ وسلم دیُتُس دعا، قال اللہم املأ علما وحلما، یا اللہ، أمۍ سٕنٛز یۄس یہِ یٔڈ چھِ، یہِ برُن علمہٕ سۭتۍ تہٕ بیٚیہِ بُردبٲری سۭتۍ۔ تاریخ کبیر۔ بیٛاکھ حوالہٕ، عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، مشہوٗر صحابی، فرماوان، جبریل علیہ الصلوۃ والسلام آے نبی علیہ السلامن ہٕنٛدِس خدمتس منٛز، کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، معاویہ سٕنٛدِس حقس منٛز کٔرۍتو کینٛہہ وصیت۔ کٕم چھِ فرماوان؟ جبریل ما یی پانے، جبریل ما یی پانے، اللہ تعالیٰ ہن سوٗزۍ، وصیت کٔرِو۔ یہِ ہسا چھُ کتابُک امیٖن تہِ، بیٚیہِ چھُ یہِ امیٖن، بہتر امیٖن۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر دعا، استوص معاویہ فإنہ امین علی کتاب اللہ ونعم الامین ہو۔ یعنی یِہوٚے دعا کوٚرُکھ۔ حضرت عائشہ ہٕنٛز روایت بوزنٲو مےٚ۔ تمہِ پتہٕ حضرت عمرو ابن عاص رضی اللہ تعالیٰ عنہ، تِم فرماوان، نبی علیہ السلامو کوٚر دعا، اللہم علمہ الکتاب ومکن لہ فی البلاد وقہ العذاب۔ رۄبا، ییٚمِس ہیٚچھناو کتاب، بیٚیہِ دِس بادشاہت، یعنی کنٹرول دِس شہرن پٮ۪ٹھ، بیٚیہِ بچاوُن عذاب نِش۔ ان ملکت فاحسن معاویہ۔ حضرت امیر معاویہ فرماوان پانے، دپان رسول اللہ صلی اللہ علیہ وسلم ٲسۍ اکہِ دۄہ تشریف فرما، پتہٕ دِژٕکھ مےٚ کُن نظر، فرمٲیس، معاویہ، وَن سا، اگر ژےٚ اللہ تبارک و تعالیٰ بادشاہت دی، وَن ژٕ کیٛاہ کرکھ سیاست اگر دی، ژٕ کیٛاہ کرکھ؟ تٔمۍ کوٚر عرض، یا رسول، بہٕ حض، یہِ تُہۍ مےٚ ؤنِو۔ رسول اللہ صلی اللہ علیہ وسلم، ان ملکت فاحسن معاویہ، معاویہ، اگر ہسا ژےٚ اللہ تعالیٰ ہن بادشاہت دِژٕے، تیٚلہِ کٔرۍزِ رُت سلوٗک۔ گوٚو فکرِ توٚر، پروردگار سٕنٛدۍ نبی چھِ پانے گۄڈٕنیتھٕے بشارت دِوان، معاویہ، ژےٚ کیٛاہ بنی؟ بادشاہت گژھی عطا۔ عبداللہ بن عمر فرماوان، ما رأیت احدا من الناس بعد رسول اللہ صلی اللہ علیہ وسلم اسود من معاویہ، مجمع الاوسط۔ دپان حضرت عبداللہ بن عمر، مےٚ نسا وُچھ رسول عربی صلی اللہ علیہ وسلم سیاسی میدانس منٛز نبی علیہ السلامن پتہٕ معاویہ ہیوٗ کانٛہہ نفرا کِہیٖنۍ تہِ۔ بیٚیہِ بیٛاکھ بخاری ہٕنٛز روایت، نبی علیہ السلام فرمو، اول جیش من امتی یغزون البحر قد اوجبوا قبرص بحیرہ روم۔ کیا مطلب؟ فرماوان حضرت رسول عربی صلی اللہ علیہ وسلم فرمو، بخاری شریفس منٛز روایت، فرمووُکھ، ساروی کھۄتہٕ گۄڈٕنیُک جیش، گۄڈٕنیُک یُس لشکر میانہِ اُمتس منٛز سمندری جہاد کرِ، سمندری جنگ کرِ، تِمن پٮ۪ٹھ ہسا چھُ جنت۔ تاریخ کھوٗلِو، تاریخس منٛز چھُ ساروی کھۄتہٕ گۄڈٕنیتھ سمندری جنگ لڑن وول کُس؟ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ۔ اکھ صاحب چھُ تاریخُک حوالہٕ، ادھر کی ادھر، ادھر کی ادھر، بس یہ ملا کے آپ کے سامنے حضرت امیر معاویہ کے خلاف بک بک کرتا ہے، اس کو یہ حدیثیں سنائیے، اس کو یہ معاویہ رضی اللہ عنہ کے بارے میں نبی علیہ السلام کی دعائیں سنائے۔ بیٚیہِ سوال چھُ سپدان، بہٕ اگر کٲنٛسہِ دعا کرٕ، ممکن چھُ سُہ گژھیا قبول یا؟ تُہۍ اگر دعا کٔرِو، ممکن چھُ گژھیا قبول، کانٛہہ گارنٹی چھنہٕ۔ مگر اگر اَسہِ یِم طعنہٕ دِتۍ حضرت امیر معاویہ رضی اللہ عنہ، گۄڈٕنیتھ چھُ اَسہِ انکار سپدان کٕمن؟ دعان چھُنہ گژھان انکار۔ اور یہِ کٔمۍ چھِ دعا مٔنٛگمٕتۍ؟ حضرت رسول عربی۔ تاریخ کو جوتے کی نوک پہ رکھو، وہ کوئی بھی لکھنے والا ہو۔ ییٚتھس قرآن آسہِ، حدیث آسہِ، نبی علیہ الصلوۃ والسلام بنایہِ نا صحیح نفرس کاتب قرآن کِنہٕ غلط نفرس؟ اور اگر وٕچھو اصل جھگڑٕ کیٛاہ چھُ، جھگڑٕ چھُنہٕ معاویہ سۭتۍ، جھگڑٕ چھُنہٕ امیر معاویہ سۭتۍ، ابوبکر صدیق، عمر فاروق اور عثمان ذی النورینس سۭتۍ کِہیٖنۍ، جھگڑٕ چھُ قرآنس سۭتۍ۔ کیٛازِ؟ اگر بہٕ کانٛہہ کتھ چھُس کران، ییٚلہِ تۄہہِ مےٚ پٮ۪ٹھ بھروسہٕ چھُ، تیٚلہِ چھُ تۄہہِ سۄ کتھ۔ اگر نہٕ مےٚ پٮ۪ٹھ بھروسہٕ آسہِ نہٕ کِہیٖنۍ، نعوذ باللہ، اللہ تعالیٰ بچٲوِن، بہٕ آسہٕ اپُز ونان، بہٕ آسہٕ بے بھروسہٕ نفر، تُہۍ مٲنۍوا میٲنۍ کتھ؟ حضرت امیر معاویہ چھُ کاتب قرآن۔ ییٚلہِ اکھ صاحب چھُ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ سۭتۍ پٮ۪ٹھ طعنہٕ کران یا غلط کانٛہہ کتھ ونان، لعن طعن کران، what ever یہِ کینٛژھا کران چھُ، سمجھزیو، امیر معاویہ رضی اللہ تعالیٰ عنہ یہِ قرآن پاک لیوٗکھ، اگر یہِ تاریخ کِس بُنیادس پٮ۪ٹھ غلط دِمہون ثٲبت کٔرِتھ، تیٚلہِ گوٚو نا سُہ قرآن تہِ غلط یہِ امیر معاویہن لیوٗکھ؟ سیوٚدُے گوٚو نا؟ سیوٚدُے گوٚو نا؟ گوٚو فکرِ تور، اصل چھُنہٕ طعن کتھ پٮ۪ٹھ؟ صحابہ کرامن تہٕ حضرت امیر معاویہس پٮ۪ٹھ کِہیٖنۍ۔ اصل چھُ طعن کتھ پٮ۪ٹھ؟ قرآن و سنتس پٮ۪ٹھ۔ سوال چھُ سپدان، یُس جنگ صفین گوٚو، سُہ کیٛاہ؟ أسۍ دپو جواب، دۄشوے ٲسۍ فقیہ، أکِس گٔے فقیہانہ غلطی، سُہ ووت نہٕ ایصال ثوابس پٮ۪ٹھ کِہیٖنۍ تہِ۔ أسۍ دپو، یہِ اوس مشاجرات صحابہ، أسۍ بنے نہٕ کُم کینٛہہ۔ البتہ رسول عربی صلی اللہ علیہ وسلم چھُ گۄڈٕنیتھٕے بشارت بوزنٲومٕژ حضرت حسن رضی اللہ تعالیٰ عنہ، حسن، یہِ چھُ میون سُہ دُرِ یتیٖم، یہِ ہسا کرِ کٲم، یہِ کرِ دۄن مسلمان بڑٮ۪ن، دۄن مسلمان دَرٮ۪ن پانہٕ ؤنۍ صلاح۔ نبی علیہ السلامو یِمن مسلمان ونہِ، بہٕ کُس چھُس تِمن کافر ونن وول؟ بہٕ کُس چھُس تِمن لعن طعن ونن وول؟ اللہ تبارک و تعالیٰ دِیِن تِمن تہِ ہدایت اور اسہِ تہِ دِیِن صحیح مسلک تہٕ مشرب سمجھنُک توفیق۔ ہم کسی پر لعن نہیں کرتے، طعن نہیں کرتے ہیں، کسی پر کرتے ہیں وہ قرآن کی رو سے کرتے ہیں، حدیث کی رو سے کرتے ہیں۔ کوئی